اسلام علیکم بچو، اسہِ چھِ پرٕنۍ آز اکھ نظم، یتھ نظمہِ چھُ ناو ڈاک وول۔ یہِ نظم چھِ لیچھمٕژ لالہٕ لیکھمنن۔ اتھ نظمہِ منٛز چھُ شُرٮ۪ن ہٕنٛز موج ڈاک وٲلِس کینٛہہ سوال پرژھان، تہٕ أسۍ وٕچھو کیاہ کیاہ سوال چھُ پرژھان۔ ڈاک وول: بجگان، کنہٕ، چینۍ پیالہٕ، سہلاب۔ یوٗرۍ ؤلِو جوٗ، آو جوٗ سہلاب، ژور ہن چھم ژُشوَے پنجاب، رم اوشُر ام سُجنَے، روز دما بوز افسانَے، نِکۍ نِکۍ شُرۍ واریاہ موٗدِم، کاہ ٲسِم تہٕ ٲٹھَے روٗدِم، توتہِ لۄکچے پیوٚم تاونَے، روز دما بوز افسانَے، خۄش خبرا ہٮ۪تھ اَسہِ آو کھو ڈاک والیا، تَتہِ کَر درٛاو کھو۔ شُرٮ۪ن ہٕنٛز موج ڈاک وٲلِس پرٛژھان: وَلہٕ حظ یوٗرۍ، مےٚ حظ چھُ آمُت مُصیٖبت۔ کیٛازِ چھُس مُصیٖبت آمُت؟ مےٚ حظ چھِ ژور شُرۍ، ژُشوَے چھِ پنجاب مٔزوٗرۍ کَرنہٕ خٲطرٕ گٔمٕتۍ۔ رم، تِمَن کیٛاہ چھِ ناو؟ أکِس چھِ ناو رم، اوشُر، ام تہٕ سُجا۔ بیٚیہِ کیٛاہ وَنان چھِ؟ نِکۍ نِکۍ شُرۍ واریاہ موٗدِم، مےٚ ٲسۍ واریاہ شُرۍ زامٕتۍ، تِم موٗدۍ لۄکٹے، کاہ ٲسِم تہٕ ٲٹھَے روٗدِم۔ مےٚ ہَسا ٲسۍ کاہ بَچہِ تہٕ کاہو منٛز بَچاے ٲٹھَے۔ توتہِ لۄکچے پیوٚم تاونَے، یوٗت کٔرِتھ تہِ پیوٚو مےٚ تاوُن لۄکچے، روز دما بوز افسانَے، خۄش خبرا ہٮ۪تھ اَسہِ آو کھو۔ ڈاک وٲلِس وَنان ژٕ آو کھا اَسہِ خۄش خبر ہٮ۪تھ، ڈاک والیا تَتہِ کَر درٛاوکھو، ژٕ کَر درٛاوُکھ یہِ ڈاک ہٮ۪تھ یور واتناونہٕ خٲطرٕ۔